یہِ ٲس یہِ زنان، یہِ ٲس ییٚتٮ۪تھ مقبرس منٛز جوٗر کران۔ تُہۍ وٕچھِو، أمۍ اوس تھوٚمُت کھٔنِتھ تہِ۔ تہٕ أمِس، نہ، نہ، أمِس وٕچھ ژٕ بیگس منٛز۔ یَپٲرۍ حظ ہے۔ یہِ چھُ واریاہ گۄناہ أمۍ۔ کر تٔمِس فون، یہِ سیر دِیِو یوٗرۍ۔ اَن یہِ سیر دِیِو۔ نہ، کر أمِس ویٖڈیو موبایلَس۔ تُہۍ حظ یہِ بیگ دِیِو یوٗرۍ۔ بھیا، آز چھُنہ کینٛہہ سی خطرہ کران۔ بوزِ وۄنۍ۔ یَتھ نیٹَس کھالو بہٕ یہِ۔ بوزِ، معافی دِیِو۔ نہ، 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 بہٕ وٕچھِ اَتھ منٛز کیٛاہ چھُ۔ بوزِ، مےٚ چھُ خانٛدر موٗدمُت۔ اَدٕ؟ مےٚ چھِ گرِکۍ خطرٕ۔ أسۍ وٕچھو چھُ کیٛاہ۔ أسۍ واریاہ نہ، نہ، أسۍ وٕچھو چھُ کیٛاہ۔ اَدٕ؟ اَسہِ چھُ کَڑُن جوٚد یوت۔ کِہیٖنۍ چھُنہٕ کَرُن۔ گوٚو کیٛاہ تۄہہِ؟ معافی دِیِو، معافی دِیِو۔ أنِو بیگ۔ گوٚو کیٛاہ تۄہہِ، ہاں؟ معافی دِیِو۔ نہ، گوٚو احساسٕے چھُنہٕ تۄہہِ وٕنکیٚس کِس وقتس منٛز۔ مہ کٔرِو۔ تُلا؟ مےٚ چھُ پردیسی، مہ کٔرِو وۄنۍ۔ وٕنکیٚس وقتس منٛز۔ یہِ گوٚو یَتھ منٛز۔ بھیا، معافی، بھیا۔ نہ، نہ، مےٚ ٲس پَے، مےٚ ٲس پَے ژےٚ جود کَرنہِ، مےٚ ٲس پَتہ۔ مےٚ ٲس پَے گۄڈَے۔ أمِس وَنان مسجد کَتہِ نَس چھِ، بہٕ بَناوٕ ہا وضوٗ۔ مےٚ ووٚن، ییٚتہِ بہتر تَو ژٕ، مےٚ چھُنہٕ باسان بہٕ چھُس ٹھیٖک اَتھ خٲطرٕ۔ اَسہِ تہِ چھُ مَل گُزار اَسہِ أتی حظ۔ اَسہِ أمِس کَنۍ، تۄہہِ ووٚنوٕ؟ أمۍ ٲس گۄپھ کھٔنمٕژ ییٖژاہ۔ ہاں، یہِ اوس کھَنان زیادٕ۔ یہِ اوس کھَنان، یہِ اوس کھَنان۔ مےٚ گوٚو أمِس 15 مِنَٹ نظر تھٲوِتھ۔ مےٚ ترٛٲو أمِس کارخانہٕ پٮ۪ٹھ ہیٚرِ پٮ۪ٹھ نظر۔ چھا أتی کِنہٕ نہ؟ یہِ کَتٮ۪تھ اوس؟ یہِ کیٛاہ ییٚتٮ۪تھ ہا؟ یہِ کَتہِ؟ خۄدایا رحم، خۄدایا رحم۔ بدبخت، بدبخت پیٖر چھِ بنیمٕتۍ یار۔ اَدٕ کیٛاہ أزکِس وقتس منٛز؟ کیٛاہ چھُ وۄنۍ؟ أتھۍ چیٖزس چھَنہٕ معٲفی۔ یہِ بنٲیِتھ، یہِ چھُ پوٗرٕ واٹر پرٛوٗف آمُت بناونہٕ۔ اَدٕ کیٛاہ؟ مۄکلیو۔ خۄدایا رحم، خۄدایا رحم، گوٚو آزاد۔ نہ، اَتھ ہا چھِ بیٚیہِ، ہے، اَتھ ہا چھِ بیٚیہِ، کیٛاہ گوٚو؟ یہِ تُل اَتھ پوٗرٕ پٲٹھۍ۔ کُنہِ سۭتۍ تُل، کُنہِ سۭتۍ تُل۔ برابر اَکھ ٹیپہٕ گوٚٹ۔ وۄنۍ کیٛاہ کَرہوس؟ أمِس زَنانہِ کیٛاہ کَرو؟ یِموٕے کوٚر نا قوم تباہ سون۔ نہ، نہ، ہے، زال گۄڈٕ یِہَن، زال ژٕ گۄڈٕ یِہَن۔ تُہۍ زال، تُہۍ زال۔ تَلہٕ سا پَرٕے گۄڈٕ یِتھُے کیٛاہ، کٔمِس پٮ۪ٹھ چھُ کیٛاہ ناو، اَتھ چھُنہ ناونٕے۔ خۄدایا۔ تُل ژٕ بناو ژٕ اَصٕل پٲٹھۍ، اَصٕل ویٖڈیو بناو ژٕ، اَصٕل ویٖڈیو۔ پَکھ، پَکھ۔ لٔے پاک۔ اَکھ مِنٹ، اَکھ مِنٹ، اَتھ لٲگۍ زِ، اَتھَے لٲگۍ زِ، اَتھ لٲگۍ زِ اَتھٕ بِلکُل کِہیٖنۍ۔ لٔے خۄدایا۔ وٕچھ تٔمِس کیٛاہ چھُ۔ وٕچھ تٔمِس کیٛاہ چھُ۔ فیروز بن عائشہ۔ یہِ ٲس رَٹٕنۍ مگر یہِ زنان ٲس بنٛد کَرٕنۍ۔ فیروز بن آسیہ۔ آ، ژٕ تُل اَسہِ ویٖڈیو تہِ، فُل ویٖڈیو۔ پَکھ اَن بیٛاکھ۔ مگر یہِ چھُ بجلی یُک نِشان بنٲیِتھ ڈینجر۔ چھُنا؟ خۄدایا، خۄدایا۔